فويل للذين يكتبون الكتاب بأيديهم ثم يقولون هذا من عند الله ليشتروا به ثمنا قليلا. وقال النبي صلى الله عليه وسلم: لا تصحب الملائكة رفقة فيها كلب ولا جرس. أو كما قال. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إنا نسألك علما نافعا ورزقا طيبا وعملا متقبلا وشفاء من كل داء، وشفاء من كل داء، وشفاء من كل داء. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا. اللهم اغفر لنا ولوالدينا، رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين. اللهم إنك عفو تحب العفو فاعف عنا. اللهم إنك عفو تحب العفو فاعف عنا. اللهم حاسبنا حسابا يسيرا. اللهم حاسبنا حسابا يسيرا. اللهم ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم اغفر لجميع المؤمنين والمؤمنات والمسلمين والمسلمات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين. آمين يا رب العالمين. زندگی دۄہ دۄہ ووٚتھُم پیمال گوم۔ زندگی دۄہ دۄہ ووٚتھُم پیمال گوم۔ بور گۄنہن ہُنٛد کھوٚتُم پیمال گوم۔ بور گۄنہن ہُنٛد کھوٚتُم پیمال گوم۔ راتھ دۄہ جکھِ جکھِ کوٚرُم دُنیا تیار۔ راتھ دۄہ جکھِ جکھِ کوٚرُم دُنیا تیار۔ غم مےٚ تورُک ما ہیوٚتُم پیمال گوم۔ غم مےٚ تورُک ما ہیوٚتُم پیمال گوم۔ زندگی دۄہ دۄہ ووٚتھُم پیمال گوم۔ یتھ حدس تام غفلتُک روٗدُم اثر۔ یتھ حدس تام غفلتُک روٗدُم اثر۔ یونہِ رُس اندرا کوٚتُم پَے ما لوٚگُم۔ یونہِ رُس اندرا کوٚتُم پَے ما لوٚگُم۔ زندگی دۄہ دۄہ ووٚتھُم پَے ما لوٚگُم۔ خالدا پٔترن بہٕ روٗدُس سنگ دِوان۔ خالدا پٔترن بہٕ روٗدُس سنگ دِوان۔ درٛود مولن کٔمۍ دیُتُم پَے ما لوٚگُم۔ درٛود مولن کٔمۍ دیُتُم پَے ما لوٚگُم۔ زندگی دۄہ دۄہ ووٚتھُم پَے ما لوٚگُم۔ بور گۄنہن ہُنٛد کھوٚتُم پَے ما لوٚگُم۔ اللہ تعالیٰ سٕنٛدۍ بے شمار حمد و ثنا، حمد و تعریف، تعریفن سزاوار حضرت رب العالمین جل شانہ جل جلالہ۔ بیٚیہِ ٲسِن بیش بہا درود و سلام، درود عظمت بر ذات خیر الانام حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ بحیثیت مسلمان چھِ أسۍ زانان، ماہِ رمضان چھُ اسہِ قریب، اسہِ نکھٕ، اسہِ نزدیٖک۔ اللہ تعالیٰ سٕنٛز کتاب چھِ بیان کران، فویل للذین یکتبون الکتاب۔ از چھُو تُہۍ معاشرس اندر وٕچھان، کٕم واقعہ چھِ رونما سپدان۔ وۄنۍ گوٚو، مُسلمانن پزِ بوٚرُت بنُن۔ اگر کانٛہہ کٲنٛسہِ اصلٲحٕچ کتھ ونہِ، تٔمِس پزِ قبوٗل کرٕنۍ، اگر صحیح آسہِ۔ أکِس اکھ تنقیٖد کرُن، أکِس اکھ خلاف مُہِم چلاوٕنۍ، پتہٕ چھِ أسۍ بوزان أکِس اکھ لیٚکھٕ ژارنہِ، بدرتھ ونُن، یہِ چھُنہٕ شایانِ شان، یہِ چھُنہٕ تمیٖز، یہِ چھُنہٕ طریٖقہٕ۔ مُسلمان گژھِ پٔزۍ پٲٹھۍ صبرس کٲم ہیوٚن تہٕ بیٚیہِ گژھِ حقُک پرچار کرُن۔ وتواصوا بالصبر وتواصوا بالحق، یعنی وننہٕ پتہٕ گژھِ انسانس صبرُک پیمان آسُن۔ رۄب دپان، دُنیاہس اندر وٕچھُکھ تُہۍ تِم لُکھ، یِم نہٕ یتھ کتابہِ پاسہٕ لحاظ وٕچھن کینٛہہ، یِمن نفس غٲلب ییہِ، یِمن عزت غٲلب ییہِ۔ نتہٕ گوٚو مُسلمان سُہ، ییٚلہِ سُہ بوزِ، یہِ چھُ حدیث، یہِ چھُ قرآن، تٔمِس پزِ سرنڈر کرُن، أتھۍ اندر چھُ خٲر۔ لیکن اکثریت چھِ یِم نہٕ یہِ چیٖز ماننہٕ خٲطرٕ تیار چھِ، یِم پننِس نفسس چھِ غٲلب کران، یِم پنُن عزت چھِ غٲلب کران، شریعتٕکۍ اصوٗل چھِ کران پامال۔ اللہ تعالیٰ بیان کران قرآنِ مجیدس اندر، تُہۍ وٕچھوکھ تِم لُکھ یِم امہِ کردارٕکۍ آسن، یِم یتھ منبرِ رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ تِم کلام کرن، تِم حرکات سکنات کرن پیش، یہِ نہٕ قرآن آسہِ، یہِ نہٕ حدیث آسہِ۔ حدیث مبارک چھُ بیان کوٚر رسول کریم صلی اللہ علیہ وسلم۔ یہِ چھُ مسلمس اندر حدیث مبارک۔ رسول اللہ صلی اللہ علیہ وسلمو فرمو، تتھ گرس اندر، تتھ قٲفلس سۭتۍ چھِنہٕ رحمتٕکۍ فرشتہٕ آسان۔ تتھ گرس، تتھ مجلسہِ، تتھ برادری سۭتۍ چھِنہٕ رحمتٕکۍ فرشتہٕ آسان۔ فرمووُکھ، فیہا کلب ولا جرس۔ یتھ محفلہِ اندر، یتھ گرس اندر، حدیث مبارک چھُ، یتھ گرس اندر ہوٗن آسہِ، بیٚیہِ آسہِ گھنٹی۔ أسۍ چھِ وٕچھان، اَسہِ گژھِ نہٕ گِلہٕ گژھُن کینٛہہ۔ مُسلمانس گژھِ برداشت آسُن، قوتِ برداشت۔ لیکن دلائل گژھن دٔرۍ آسٕنۍ۔ انسان گژھِ نہٕ ہواہس گۄنہِ کرُن کینٛہہ۔ اگر نہٕ پتہ آسہِ، عٲلمن کُن رجوع کرُن، أتھۍ اندر چھُ خٲر۔ رسول کریم صلی اللہ علیہ وسلم فرمو، تتھ مجلس اندر چھِنہٕ رحمتٕکۍ فرشتہٕ آسان۔ گوٚو، یتھ مجلس اندر نہٕ رحمتٕکۍ فرشتہٕ آسن، تتہِ چھِ آسان عذابٕکۍ فرشتہٕ۔ سۄ مجلس چھِ رۄبہٕ سٕنٛدِ خٲرٕ نِش خٲلی آسان۔ اتھ مجلس اندر چھُ رۄبہٕ سٕنٛز برکت یِوان تھوٚد تُلنہٕ۔ ییٚلہِ مجلسہِ رۄبہٕ سٕنٛز رحمت تھوٚد وسہِ، تتہِ کیٛاہ روزِ؟ وۄنۍ گوٚو، فرمووُکھ، یہِ چھِ سۄ مجلس، مجلسٕے چھِ آسان یہِ، یتھ مجلس اندر دۄن چیٖزن ہُنٛد فرمووُکھ تذکر۔ اکھ کوٚرُکھ ہوٗنۍ سُنٛد تذکر، بیٚیہِ کوٚرُکھ رۄنٮ۪ن ہُنٛد تذکر۔ اَسہِ چھِ اسلامن رہبری تہٕ رہنمٲیی کٔرمٕژ۔ اَسہِ چھِ اسلامن وتھ ہٲومٕژ۔ یِمن لوسمٕژن چشمن چھُ گاش اَسہِ اسلامن اوٚنمُت۔ یتھ دٔدمٕتِس معاشرس یی بہار۔ اگر أسۍ پٔزۍ پٲٹھۍ قرآن پرو، اگر أسۍ پٔزۍ پٲٹھۍ حدیث مبارکن ہُنٛد مطالعہ کرو، رسول اللہ صلی اللہ علیہ وسلم فرمو، یِم چھِ زٕ چیٖز۔ اور أتھۍ سۭتۍ فرمو قرآن مجیدن، ان الذین یخشون ربہم بالغیب، یِم لُکھ، رۄب دپان، یِم لُکھ مےٚ رۄبس کھوژان، تنہٲیی، انہِ گٔٹ، پاور بنٛد، کمرٕ بنٛد، پردٕ ترٲیِتھ، ییٚلہِ خوفِ خۄدا آسہِ، ییٚلہِ رۄب سُنٛد بیٖم آسہِ، ییٚلہِ تصوُرِ آخرت آسہِ، یہِ کھوژِ یتھ کمرس منٛز تہِ۔ یتھ کمرس اندر نہٕ، نہ چھِ بجلی، نہ چھِ لایٹ، پردٕ ترٲیِتھ، چُٹھِکۍ بنٛد، دارِ بنٛد، یِم سٲری چیٖز آسنہٕ باوجوٗد کھوژِ یہِ رۄب العالمیٖنس۔ گۄڈٕ گژھِ انسانس تصوُر یہِ آسُن۔ اگر نہٕ مےٚ کٕہٕنۍ ہیٚکہِ وٕچھِتھ، لیکن مےٚ چھُ وٕچھن وول پروردگار۔ اگر نہٕ میٲنِس معاملس کٕہٕنۍ واتہِ، لیکن واتن وول چھُ پروردگار۔ اگر نہٕ میون معاملہٕ کٕہٕنۍ زانہِ، لیکن زانن وول چھُ پروردگار۔ رب العالمین فرماوان، یِم لُکھ مےٚ رۄبس کھوژن غٲبانہٕ طور، پوشیدٕ طور، رب العالمین فرماوان، لہم مغفرۃ و اجر کبیر۔ یہنٛدِ خٲطرٕ چھُ مغفرتُک پیغام، یہنٛدِ خٲطرٕ چھُ اجر عظیم تھوٚومُت تیار رب العالمینن۔ یِم لُکھ تنہٲیی منٛز کھوژن پروردگارس، یِم رب العالمینس کھوژن، تِہنٛدِ خٲطرٕ چھُ رب العالمینن تھوٚومُت مغفرت، اجر عظیم۔ عربیس اندر چھُ نعت خوان امی ونان، دپان، اذا ما خلوت الدہر یوما فلا تخل۔ معنی گوٚو، اے انسان، ییٚلہِ ژٕ تنہٲیی اندر آسکھ، جوان چھُکھ، شبٲبی اندر چھُکھ، سٲری چیٖز چھی مہیا، لیکن تنہٲیی چھے۔ فرماوان، خلوت ولکن قل علی رقیب۔ ژٕ چھُکھ کُن زوٚن، ژٕ چھُکھ تنہا، ژٕ چھُکھ رٲژ اندر، ژٕ چھُکھ کُنہِ حظ یہِ پوشیدٕ جایہِ، یوٚتَس نہ مول، نہ موج، نہ بیٚنہِ، نہ بوے، نہ ہمساے۔ ژٕ چھُکھ تنہا، ژٕ چھُکھ کُن زوٚن، کمرٕ چھُ لاک۔ فرماوان، خلوت ولکن کن علی رقیب۔ ژٕ ٲسۍ زِ یاد تھاوان، ژٕ ٲسۍ زِ زانان، اکھ ذات چھِ حضرت رب العالمین جل شانہ جل جلالہ۔ کیازِ رب العالمین سُنٛد صفت چھُ، لا تأخذہ سنۃ ولا نوم۔ انسانس چھِ نِندٕر کھسان، انسان چھُ نِندرِ ہُنٛد محتاج۔ لیکن رب العالمین چھُ تیوٗت عظمت وول، طاقت وول۔ یہِ نعت خوان فرماوان، ییٚلہِ ژٕ تنہٲیی اندر آسکھ، ژٕ ٲسۍ زانان مےٚ چھُ وٕچھان رب العالمین۔ کیازِ رب العالمینس چھُ صفت، لا تأخذہ سنۃ ولا نوم۔ نِندٕر چھِ دور کی بات، نِندرِ ٹھۄل تہِ چھَنہٕ یِوان پروردگارس۔ امی اوس مولوی انور ونان اردو پٲٹھۍ، دوٚپُن، نہ کھاتا ہے، نہ پیتا ہے، نہ تھکتا ہے، نہ سوتا ہے۔ نہ کھاتا ہے، نہ پیتا ہے، نہ تھکتا ہے، نہ سوتا ہے، وہی اکتا یہی سمجھو، قسم ہے یار کی مجھ کو۔ اسہِ چھِ نِندٕر یِوان، اسہِ چھِ ٹھۄل یِوان، أسۍ چھِ نِندرِ ہٕنٛدۍ محتاج، اسہِ چھِ نِندٕر ضروٗرت، لیکن یِمو چیٖزو نِش چھُ منزہ تہٕ پاک رب العالمین۔ امی فرماوان رسول کریم صلی اللہ علیہ وسلم، فرماوان، میانیو اُمتیو، ییٚلہِ محشر بپا سپدِ، ییٚلہِ نہٕ سایہِ ورٲے، رۄب سٕنٛدِ سایہِ ورٲے کٲنٛسہِ ہُنٛد سایہِ آسہِ، لیکن فرمو رسول اللہ صلی اللہ علیہ وسلمن، عرشِ مجید کِس سایس تل دی جاے رب العالمین تٔمِس شخصس، ورجل ذکر اللہ خالیا ففاضت عیناہ۔ یُس تنہٲیی اندر آسہِ، یُس کُن زوٚن آسہِ، پتہٕ کھولہِ پننٮ۪ن گۄناہن ہٕنٛز ڈیری، ترٛایہِ برونٛہہ کَنہِ رب العالمینس۔ پتہٕ آسٮ۪س یِمو چشمو اوٚش وسان، آلو آسہِ کران پروردگارس، پروردگارا، بہٕ چھُس چانہِ دربار آمُت۔ پروردگارا، مےٚ چھِ چانہِ رحمتٕچ اُمید۔ پروردگارا، مےٚ چھِ چانہِ کریٖمی ہٕنٛز اُمید۔ پروردگارا، بہٕ چھُس پنٕنۍ گۄناہ ہٮ۪تھ آمُت چٲنِس دربارس اندر۔ پروردگارا، مےٚ چھُ اُمید ژٕ کرِہے مغفرت۔ فرمو رسول کریم صلی اللہ علیہ وسلمن، یُس میانہِ اُمتُک انسان یہِ کردار ہایہِ، یُس تنہٲیی اندر آسہِ گژھان، پنٕنۍ گۄناہ ہٮ۪تھ رب العالمینس برونٛہہ کن، اور امہِ پتہٕ آسٮ۪س معٲفی ژھانڈان، زارٕ پار کران، فرمو رسول کریم صلی اللہ علیہ وسلمو، اہنٛدٮ۪ن گۄناہن چھُ مغفرت کران پروردگار۔ مسلمانو، کینٛہہ چیٖز چھِ أسۍ عبادت زٲنِتھ گژھان، بظٲہِر چھِ أسۍ عبادت کران، لیکن نامہ اعمالس چھُنہٕ کِہیٖنۍ درٕج گژھان، بلکہِ چھُ الٹہٕ گۄناہ یِوان لیکھنہٕ۔ حدیث مبارک چھُ، یہِ چھُ ابن ماجہس اندر حدیث مبارک۔ راوی چھُ ابی سعید رضی اللہ تعالیٰ عنہ۔ فرمان، قال خرج علینا رسول اللہ صلی اللہ علیہ وسلم ونحن نتذکر مسیح الدجال۔ دپان، أسۍ چھِ صحابۃ الکبار بِہِتھ، تِم ٲسۍ بیٚہوان، پتہٕ ٲسۍ تذکر کران، پتہٕ ٲسۍ حدیث مبارکن ہُنٛد ورد کران۔ تِمن ٲس یِہوٚے فکر آسان۔ فرماوان ابی سعید رضی اللہ تعالیٰ عنہ، فرماوان، أسۍ چھِ بِہِتھ اور تذکر چھُ چلان دجال سُنٛد، دجال سُنٛد فتنہٕ۔ امہِ نِش چھِ سٲری خبردار کٔرمٕتۍ وقتہٕ کیو پیغمبرو پنٕنۍ اُمت، یعنی دجال سُنٛد فتنہٕ آسہِ بوٚڑ فتنہٕ۔ فرماوان، أسۍ چھِ أتھۍ سۭتۍ محوِ گفتگو، أسۍ چھِ تذکر کران دجال سُنٛد۔ فرماوان، فقال، الا اخبرکم بما هو اخوف علیکم عندی من المسیح الدجال۔ فرماوان، أسۍ چھِ پانہٕ ؤنۍ کتھٕ کران، أسۍ چھِ تذکر دجال سُنٛد کران۔ فرماوان، تشریف اوٚن حضرت رسول کریمن صلی اللہ علیہ وسلم۔ میانیو یارو، تذکر کیٛاہ چلان؟ أسۍ آز دجال سُنٛد تذکر کران، اَسہِ آز دجال سُنٛد خوف، أسۍ آز سُے تذکر کران، یا رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم فرموو، فقال ألا أخبركم بما هو أخوف عليكم عندي من المسيح الدجال۔ اے میانیو یارو، ؤلِو بہٕ وَنو اَمہِ کھۄتہٕ بوٚڑ فتنہٕ، اَمہِ کھۄتہٕ خوفٕچ کتھ، اَمہِ کھۄتہٕ خوفناک منظر، یعنی دجال سٕنٛدِ فتنہٕ کھۄتہٕ بوٚڑ فتنہٕ وَنہو۔ تُہۍ چھِوا دجال سٕنٛدِس فتنس کھوژان؟ اَمہِ کھۄتہٕ فتنہٕ نِش، اَمہِ کھۄتہٕ بڑِ فتنہٕ نِش کَرِوٕ باخبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم؟ صحابۃ الکبارو ییٚلہِ بوٗز، یِم لٔگۍ وَننہِ، فقلنا بلى يا رسول الله۔ اے عظمت والہِ پیغمبر صلی اللہ علیہ وسلم، نہ حض اَسہِ ؤنۍتو دجال سٕنٛدِ فتنہٕ کھۄتہٕ بوٚڑ فتنہٕ کیٛاہ چھُ؟ اَسہِ ؤنۍتو دجال سٕنٛدِ خوفہٕ نِش بوٚڑ خوف کیٛاہ چھُ؟ أسۍ ہے أمۍ فتنن چھِ پریشان کٔرمٕتۍ، أسۍ ہے أمۍ خوفن چھِ کمزور کٔرمٕتۍ۔ اے میانیو یارو، اے صحابو، اے جمع گژھن والیو، اَمہِ کھۄتہٕ بوٚڑ فتنہٕ، اَمہِ کھۄتہٕ بوٚڑ خوفناک منظر بایو حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمو، قال الشرك الخفي۔ میانیو یارو، دجال سٕنٛدِ فتنہٕ کھۄتہٕ بوٚڑ فتنہٕ گوٚو شرکِ خفی۔ دجال سٕنٛدِ فتنہٕ کھۄتہٕ بوٚڑ فتنہٕ گوٚو شرکِ خفی۔ اَمہِ پتہٕ کٔرٕس وضاحت رسول کریم صلی اللہ علیہ وسلم۔ یُس یہِ شرکِ خفی چھُ، یہِ چھُ عبادت زٲنِتھ انسان کران۔ اتھ چھُ پٮ۪وان وضو کرُن، اتھ چھُ پٮ۪وان نمازِ ہٕنٛز کُنٛز پرٕنۍ، اتھ چھُ پٮ۪وان تکبیرِ تحریمہ پرُن، اتھ چھُ پٮ۪وان سورہ فاتحہ پرُن، اتھ چھُ انسان رکوع کران، اتھ چھُ انسان مسجد اژان، اتھ چھُ انسان سجدٕ کران۔ یہِ فرمو رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، دجال سٕنٛدِ فتنہٕ کھۄتہٕ بوٚڑ فتنہٕ چھُ شرکِ خفی۔ اَمہِ پتہٕ فرمو رسول کریم صلی اللہ علیہ وسلمن، اے میانیو اُمتیو، ؤلِو بہٕ وَنو شرکِ خفی گوٚو کیٛاہ؟ شرکِ خفی گوٚو، أن يقوم الرجل فيصلي۔ شرکِ خفی گوٚو، اکھ مسلمان چھُ یِوان نماز پرنہٕ خٲطرٕ، یہِ چھُ باضٲبطہٕ وضو کران، أمِس چھُ آسان رُت لباس لٲگِتھ، أمِس چھُ آسان رُت پۄشاک لٲگِتھ، یہِ چھُ یِوان عطر مٔلِتھ، یہِ چھُ بیٚیہِ گامہٕ پٮ۪ٹھ یِوان نماز پرنہٕ خٲطرٕ۔ فرمو رسول کریم صلی اللہ علیہ وسلمن، أن يقوم الرجل فيصلي۔ اکھ انسان چھُ مسجد منٛز یِوان نماز پرنہٕ خٲطرٕ، یہِ چھُ کران تکبیرِ تحریمہ، اللہ اکبر، امہِ پتہٕ چھُ نمازِ ہٕنٛز کُنٛز پران، امہِ پتہٕ چھُ قرآنِ مجیدٕچ تلاوت کران، امہِ پتہٕ چھُ رکوع کران، امہِ پتہٕ چھُ سجدٕ کران۔ فرمو رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ نمازِ اندر مشغول آسان، یہِ چھُ نمازِ اندر محو آسان۔ فيزيد صلاته بما يرى من نظر رجل۔ یہِ چھُ نماز پران، یہِ چھُ نمازِ اندر محو آسان، یہِ چھُ نمازِ اندر مشغول آسان، لیکن أمِس چھُ نمازِ دوران یہِ تصور پٲدٕ گژھان، مےٚ چھِ کینٛہہ افراد وٕچھان، عبدالغنی چھُ نماز پران، یہِ چھُ پنٕنۍ نماز زیٖٹھ کران، یہِ چھُ پنٕنۍ نماز طویل کران، یہِ چھُ پنُن رکوع زیوٗٹھ کران، یہِ چھُ پنُن سجدٕ زیوٗٹھ کران۔ اتھ بُنیادس پٮ۪ٹھ مےٚ چھُ فلٲنۍ وٕچھان، مےٚ چھُ فستٲنۍ وٕچھان۔ یہِ فرمو شرکِ خفی حضرت محمد رسول اللہ۔ عبادت زٲنِتھ نماز، پروردگار کٔرِن رحم و کرم، واریاہن گژھِ کرٛنٛجلہِ کرٛنٛجلہِ آب سارُن۔ یہِ چھُ نمازٕے پران، أمۍ چھُ وضو کوٚرمُت، یہِ چھُ قرآن پران، یہِ چھُ قرآنٕچ تلاوت کران، یہِ چھُ رکوع کران، یہِ چھُ سجدٕ دِوان، لیکن اتھ دوران گوٚو أمِس دِلس اندر یہِ خیال، مےٚ چھِ ژور نفر وٕچھان، مےٚ چھِ شےٚ نفر وٕچھان۔ أمۍ کٔر پنٕنۍ نماز طویل، أمۍ بدلوو أمۍ پننہِ نمازِ ہُنٛد سٹایل، أمۍ بدلوو پننٮ۪ن رکوعن ہُنٛد سٹایل، أمۍ کوٚر سجدٕ طویل۔ أتھۍ فرموو شرکِ خفی حضرت رسول کریم صلی اللہ علیہ وسلمن، بلکہ فرمووُکھ، یُس یہِ فتنہٕ چھُ، یہِ چھُ دجال سٕنٛدِ فتنہٕ کھۄتہٕ بوٚڑ فتنہٕ۔ یہِ چھُ انسان عبادت زٲنِتھ کران۔ مسلمانو، وٕچھِو کمہِ انداز چھُ سمجھاوان أسۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ بحیثیت مسلمان، اسہِ چھُ زانُن، اسہِ چھُ ہیٚچھُن، کیٛاہ چھُ پیغام سانہِ خٲطرٕ، کیٛاہ چھِ ہیٚچھنٲومٕتۍ أسۍ حضرت رسول کریم صلی اللہ علیہ وسلم۔ اور بیہقیس اندر چھُ حدیث مبارک، راوی چھُ ابن عباس رضی اللہ تعالیٰ عنہ، فرماوان، اسہِ فرموو حضرت رسول کریم صلی اللہ علیہ وسلم، فرمووُکھ، أربع من أوتيهن فقد أوتي خير الدنيا والآخرة۔ فرمووُکھ، ییٚمِس میٲنِس اُمتیس ژور چیٖز آیہِ عطا کرنہٕ، ییٚمِس میٲنِس اُمتیس ژور چیٖز آیہِ عطا کرنہٕ، رسول کریم صلی اللہ علیہ وسلمو فرموو، یعنی یہِ گوٚو دُنیہُک بوٚڑ بختاوار، أمِس گوٚو دُنیا تہِ آباد، أمِس کرِ آخرت تہِ آباد پروردگار۔ رسول کریم صلی اللہ علیہ وسلمو فرموو، ییٚمِس ژور چیٖز آسن، ییٚمِس میٲنِس اُمتیس مانن وٲلِس ژور چیٖز گٔے عطا، سُہ گٔے زانُن، میون دُنیا تہِ گوٚو آباد، میون آخرت تہِ کرِ آباد پروردگار۔ اور گۄڈنیُک چیٖز فرموو حضرت رسول کریم صلی اللہ علیہ وسلمو، فرموو، قلب شاكر، سُہ گوٚو شُکر گُزار دِل۔ مسلمان سُنٛد صفت گژھِ آسُن، یہِ گژھِ شُکر گُزار آسُن۔ اور أسۍ چھِ وٕچھان، محنت کرنہٕ باوجوٗد، راتھ دۄہ پنُن پان مشقتس اندر ترٲیِتھ، أسۍ زن چھِنہٕ اطمینان لبان۔ اتھ کیٛاہ وجہ چھُ؟ اما سانہِ محنتہٕ باوجوٗد کیٛازِ چھُنہٕ سانٮ۪ن گرن اندر غربتُک خٲتمہٕ گژھان؟ أسۍ کیٛازِ چھِنہٕ اطمینان لبان؟ أسۍ کیٛازِ چھِنہٕ سکوٗن لبان؟ اتھ چھُ وجہ، أسۍ چھِنہٕ شُکر گُزار کینٛہہ۔ اسہِ آیاو وننہٕ، اگر ہا ژےٚ دُنیاہس اندر روٗزِتھ شُکر گُزٲری ہُنٛد یہِ کردار دیُتُتھ پیش کٔرِتھ، یہِ حض چھُ چانہِ خٲطرٕ بٔڑ دولت۔ اور قرآن مجیدن تہِ کوٚر بیان، "لئن شکرتم لأزیدنکم"۔ اگر تُہۍ یژھان چھِو سانیو گرو منٛز گٔژھ غربت نیرٕنۍ، أسۍ گٔژھۍ امیر کبیر بنٕنۍ، أسۍ گٔژھۍ اطمینان لبٕنۍ، أسۍ گٔژھۍ سکوٗن لبٕنۍ۔ قرآن مجید چھُ کران بیان، یہِ چھُنہٕ پھٔتلہٕ تہٕ تعویٖذن ہٕنٛز کتھ، یہِ چھَنہٕ کہانی، یہِ چھُنہٕ من گھڑت، یہِ چھُ قرآن۔ أسۍ ییٚلہِ قرآن چھِ کھولان، گۄڈَے چھِ أسۍ پران، الف لام میم، ذالک الکتاب لا ریب فیہ ھدی للمتقین۔ ییٚلہِ یُتھ ایمان اَسہِ آسہِ، رۄب چھُ أتھۍ کِتابہِ اندر ونان، اے میانہِ بندٕ، اگر ژٕ یژھان چھُکھ بہٕ گوٚژھُس امیر کبیر بنُن، میانہِ گرٕ منٛز گوٚژھ غربتس خٲتمہٕ گژھُن، مےٚ گوٚژھ برکت سۭتۍ مالا مال کرُن پروردگار۔ رۄب چھُ فرماوان، "لئن شکرتم لأزیدنکم"۔ تیٚلہِ چھُ شُکر گُزار بنُن۔ شُکر گُزٲری وَنیٛاو مےٚ اوترٕ کیٛاہ گٔے۔ یہِ چھَنہٕ صرف زبٲنۍ وَنٕنۍ شُکر گُزٲری۔ ییٚلہِ ژٕ شُکر گُزار بَنَکھ، تیٚلہِ مارکیٹَس اندر چٲنِس ژوٗنٛٹھِس، اللہ بچٲیِن، بے قدری گژھِ نہٕ کینٛہہ۔ اصل چھُ اَسہِ احتساب کرُن۔ اَسہِ چھُ پننِس پانس احتساب کرُن۔ اتھ چھُ وجہ، أسۍ چھِنہٕ شُکر گُزار پنُن پان دِوان پیش کٔرِتھ۔ کیازِ ییٚمۍ شخصن پنُن پان دیُت شُکر گُزار پیش کٔرِتھ، تٔمِس کٔر برکت رب العالمین۔ یُس مےٚ پٔتمِس جمعہس اندر ونیاو، مسلم کہِ حوالہٕ، یُس شخص دِنہٕ وول اوس، أمِس کٔر باغس رب العالمینن دُنیٲوی طور تہِ کوٚرُن آباد۔ رب العالمینن زون، یہِ چھُ دِنہٕ وول، یہِ چھُ مانن وول دُنیاہس منٛز، یہِ چھُ زانن وول، یہِ چھُ پٔزۍ پٲٹھۍ قرآنس پٮ۪ٹھ عمل کرن وول۔ أہنٛدِس باغس چھُ رحمتِ بارانٕچ ضروٗرت، سگٕچ ضروٗرت۔ ترٛووُس رب العالمیٖنن، ناو دِتھ ترٛوونس۔ اور پتہٕ ییٚلہِ أمِس پرٛژھنہٕ آو، اے یہِ منظر لبن والہِ، پننِس باغس خصوٗصیت سان سگہٕ پوشی کرن والہِ، اسہِ ون تہٕ اتھ کیٛاہ چھُ وجہ؟ اسہِ کتھ اندر زٲنۍ برکت؟ اسہِ کتھ اندر زٲنۍ شُکر گُزٲری؟ أسۍ چھِ وٕچھان باغس درٛاے پھُلے، بس گٔے وانس پٮ۪ٹھ، اوٚن کاجوٗ، کِشمِش، بادم، پتہٕ بنوو حلوٕ، سُہ بٲگروو نٮ۪برٕ کَنہِ۔ اسہِ دوٚپ شُکر گُزٲری گٔے یی۔ اسہِ ترٛوو صُبحن دُکان، بسم اللہ گوٚو مٔشِتھ، لا حول ولا قوة الا، یِم چیٖز گٔے مٔشِتھ۔ رۄب سُنٛد شُکر انُن گوٚو بجا، یہِ گوٚو مٔشِتھ۔ أسۍ چھِ انان ججیٖرٕ ووٗنۍ ترٛاوان۔ أسۍ چھِنہٕ وان ترٛاونٕے تَمہِ ساتہٕ۔ یَپٲرۍ درٛاو عبدالغنی، أمِس چھَنہٕ نظر ٹھیٖک کینٛہہ۔ یوٚتام یَپٲرۍ درٛاے فاتہٕ صٲب، یَپٲرۍ درٛاے پھلٲنۍ موج، أمِس چھَنہٕ نظر ٹھیٖک۔ اَسہِ دوٚپ، یِہوٚے گٔے شُکر گُزٲری۔ شُکر گُزٲری گٔے نہٕ یہِ، أسۍ مارو باغس نٮ۪برٕ کَنہِ کَٹھ۔ نہ، شُکر گُزٲری چھَنہٕ یہِ کینٛہہ۔ شُکر گُزٲری گٔے، ژےٚ ووٚتھُے باغس فصل، اَمہِ پتہٕ کوٚرُتھ اَتھ تخمیٖنہٕ، رۄبہٕ سُنٛد حصہٕ کیٛاہ چھُم؟ رۄبہٕ سُنٛد حصہٕ کیٛاہ چھُم؟ یہِ دِمہٕ رب العالمین سٕنٛدِ رضا خٲطرٕ۔ ژٕ وٕچھ تہٕ چٲنِس باغس کَرِ برکت پروردگار۔ اہن حظ، أسۍ چھِ صرف وانہٕ پٮ۪نجن پٮ۪ٹھ بیٚہوان، أسۍ چھِ تہِ وَنان یہِ نہٕ اَسہِ وَننُے چھُ۔ اَسہِ چھُ تہِ سَنُن، اما وجہ کیٛاہ چھُ؟ اَسہِ چھُ پننِس پانس احتساب کرُن۔ اور أمِس شخصس آو وننہٕ، یہِ کیٛاہ خاص چٲنِس باغس؟ أمۍ دوٚپُس، وَلہٕ بوز، اَتھ چھُ وجہ، بہٕ چھُس پٔزۍ پٲٹھۍ مٮ۪وٕ وٲلِتھ، فصل ژٔٹِتھ گۄڈٕ رۄب سُنٛد حصہٕ دِوان۔ گۄڈٕ رۄب سُنٛد حصہٕ دِوان۔ اَتھ رۄب سٕنٛدِس حصس اندر چھِ یِوان یتیٖم تہِ، مۄنٛڈٕ تہِ، مسکیٖن تہِ، غریٖب تہِ، محتاج تہِ۔ یہِ گوٚو رۄب سُنٛد حصہٕ۔ أتھۍ چھِ وَنان بیت المال۔ بیت المالٕچ وُسعت، بیت المال چھُ مضبوٗط گژھان، یہِ چھُ اَمی سۭتۍ گژھان۔ اور مسلمانو، اسہِ آو وننہٕ، قرآن مجید چھُ بیان کران، "لئن شکرتم لأزیدنکم۔" اے میانیو امتیو، فرمو رسول کریم صلی اللہ علیہ وسلمن، قرآن چھُ فرماوان، اگر تُہۍ شُکر گُزار بٔنِو، غربتُک خٲتمہٕ، اطمینان بخش زندگی، پرسکون زندگی، عزتٕچ زندگی، اتھ چھُ شُکر گُزار بنُن۔ رب العالمین سُنٛد شُکر بجا اَنُن۔ رب دپان، اگر نہٕ تُہۍ وۄنۍ یہِ کٔرِو، تُہۍ بٔنِو نہٕ شُکر گُزار۔ وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ۔ تیٚلہِ ٲسٕے ژےٚ باغس اکھ گٲڑۍ وسان، وۄنۍ وسہٕ ترٛےٚ گاڑِ تہِ۔ لیکن ہر کانٛہہ چھُ بارو دِوان، ہر کانٛہہ چھُ وٕنکٮ۪ن پریشان، دپان برابردی گٔے نہٕ۔ کیٛازِ؟ وجہ چھُ، وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ۔ أسۍ چھِنہٕ رب العالمین سُنٛد حصہٕ نکھٕ والان، أسۍ چھِنہٕ رب العالمین سُنٛد حق نکھٕ والان۔ بحیثیت مسلمان چھِ اَسہِ ذِمہٕ دٲری، یعنی مسلمان سٕنٛز چھِ ذِمہٕ دٲری، ییٚلہِ أسۍ پنُن أمِس رب العالمین سُنٛد حق نکھٕ والو، رویہِ زٔمیٖنس پٮ۪ٹھ وٕچھو أسۍ، کٔشیٖرِ اندر ییٚلہِ وٕچھو مسلمانن ہُنٛد تعداد، پتہٕ وٕچھو کۭتۍ ہن چھُ رب العالمیٖنن اکھ فرض، سُہ گوٚو زکاتُک فرض۔ تُہۍ وٕچھِو کۭتیاہ چھِ تِم یِم عُشرس لایق چھِ۔ اگر أسۍ عُشر دِمو، اگر أسۍ زکات دِنہٕ وٲلۍ آسو، رویہِ زٔمیٖنس پٮ۪ٹھ، بہٕ وَنہٕ کٔشیٖرِ ہِنٛدِ حوالہٕ، کٔشیٖرِ اندر آسہِ نہٕ محتاج کانٛہہ، کٔشیٖرِ اندر روزِ نہٕ غریٖب کانٛہہ۔ لیکن أسۍ چھِنہٕ رب العالمین سُنٛد یہِ حصہٕ نِوان، أسۍ چھِنہٕ رب العالمین سُنٛد یہِ حق نکھٕ والان۔ بحیثیت مسلمان چھِ اَسہِ ذِمہٕ دٲری، اگر أسۍ یہِ حق نکھٕ والو، رب چھُ ونان، "وَلَئِن كَفَرْتُمْ إِنَّ عَذَابِي لَشَدِيدٌ۔" رب العالمین سُنٛد وعدٕ چھُ، اگر نہٕ تُہۍ شُکر گُزار بٔنِو، تیٚلہِ چھُو تۄہہِ یِم دۄہ وٕچھِنۍ۔ مسلمانو، أسۍ ییٚلہِ سیرت مبارک پران، صحیح بخاریس اندر چھُ، تُہۍ وٕچھِو مسلمانن کوٗتاہ عزت اوس، مُسلمانن کوٗتاہ وقار اوس۔ مروان بن حکم، أمۍ سٕے دورِ خلافتس اندر۔ آز چھِ کٔشیٖرِ ہٕنٛدۍ مُسلمان پریشان۔ سُہ سٹیٹ لینڈُک معاملہٕ چھا، سُہ بیٚیہِ کانٛہہ قانوٗن چھا، ہر کانٛہہ مُسلمان چھُ پریشان۔ یُس صُبحن ؤتھِتھ شامن چھُ پنُن پان محفوٗظ لبان، سُہ چھُ دپان، ہمسایس کیٛاہ بنہِ، بہٕ بچوس، بہٕ چھُس سیف۔ لیکن تُہۍ وٕچھِو، مُسلمانن سۭتۍ اوس نہٕ یہِ وعدے۔ مُسلمانس اوس ہمیشہِ کامیٲبی، کامرٲنی۔ مُسلمانس اوس ہمیشہِ عزت تہٕ وقار۔ امی فرماوان بخاریس اندر، مروان بن حکم اوس حاکم۔ أمۍ سٕے دورِ خلافتس اندر اکھ خاتوٗن یِوان، یہِ کران مُسلمانس خلاف کیس دٲیِر، ییٚمِس خاتوٗنہِ ناو اوس عروہ بنت اویس۔ یِہوٚے خاتوٗن چھِ مُسلمان سٕنٛدِس عزتس کھلواڑ کران، یہِ چھِ مُسلمان سٕنٛدِس عزتس ٹھیس واتناوان۔ از چھُ ین ژٕ پنُن مول وٕچھان، از چھُ ین ژٕ پنُن امام وٕچھان، از چھُ ین ژٕ پنُن معزز، از چھُ ین ژٕ پنُن محترم، از چھُ ین ژٕ پنُن مکرم وٕچھان، پانس برونٛہہ کَنہِ بے عزت گژھان، لیکن ژٕ چھُکھ نہٕ کِہیٖنۍ ہٮ۪کان کٔرِتھ۔ اما مُسلمانس سۭتۍ نہ یہِ وعدے اوس، اما مُسلمانن ٲس ہمیشہِ خۄشحٲلی تہٕ پُرامُن زندگی۔ اما اسہِ چھُنہ پننِس پانس احتساب کرُن؟ اما أسۍ کیازِ لژھِ گٔمٕتۍ؟ اما أسۍ کیازِ بے وزن گٔمٕتۍ؟ اما أسۍ کیازِ یِوان دۄہ کھۄتہٕ دۄہ پیٖسنہٕ؟ احتسابٕچ چھِ ضروٗرت، تنقیٖد نہ حظ، تعمیٖری پہلو۔ مروان بن حکم، أمۍ سٕے دورِ خلافتس اندر مُسلمانو عروہ بنت اویس نامی خاتوٗن أکِس مُسلمانس خلاف کیس کران دٲیِر۔ اور کیس ییٚمِس خلاف دٲیِر آو کرنہٕ، یہِ چھُ سعید بن زید رضی اللہ تعالیٰ عنہ۔ یہِ چھُ عشرہ مبشرن اندر یِوان، یِم گۄڈٕنِکۍ 10 اصحاب صٲب، یِمن جنتٕچ بشارت دِژ رسول کریم صلی اللہ علیہ وسلمن، یِمن اندر چھُ سعید بن زید رضی اللہ تعالیٰ عنہ۔ أمۍ سٕے خلاف چھِ یہِ خاتوٗن کیس دٲیِر کران، دپان، أمۍ ہسا نیوٗ مےٚ زٔمیٖنُک ٹُکرٕ جبریہ، أمۍ کوٚر میٲنِس زٔمیٖن کِس فلٲنۍ ٹُکرس پٮ۪ٹھ قبضہٕ جابرانہٕ۔ حضرت سعید رضی اللہ تعالیٰ عنہ، یُس عشرہ مبشرن اندر، أمۍ سٕے خلاف چھُ کیس یِوان دٲیِر کرنہٕ۔ مروان بن حکم چھُ زیُٹھ، أمۍ سٕے دورِ خلافتس اندر ییٚلہِ کیس عدالتس اندر ژاو، ییٚلہِ کیس عدالتس اندر دٲیِر گوٚو، امہِ پتہٕ آو بُلاونہٕ یہِ صحابی رسول صلی اللہ علیہ وسلم رضی اللہ تعالیٰ عنہ، سعید بن زید رضی اللہ تعالیٰ عنہ، یہِ آو بُلاونہٕ عدالتس اندر۔ ییٚلہِ یہِ عدالتس اندر آو، امہِ پتہٕ ووٚن عروہ بنت اویسن، دوٚپُن، ییٚمۍ حظ چھُ جے صٲب میٲنِس زٔمیٖنس پٮ۪ٹھ ناجٲیز قبضہٕ کوٚرمُت۔ اور امہِ پتہٕ آو پرژھنہٕ حضرت سعید بن زید رضی اللہ تعالیٰ عنہس، ژےٚ ما چھُے کینٛہہ ونُن؟ یہِ لوٚگُکھ یورٕ وننہِ۔ دوٚپنکھ، أَنْتَقِصُ مِنْ حَقِّهَا شَيْئًا أَشْهَدُ۔ اے جج صٲب، اے عدالتٕچہِ کُرسی پٮ۪ٹھ بیہن والہِ قٲضی، بہٕ ونے اکٕے کتھ، مےٚ چھُے بوٗزمُت از زبانِ دُرفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ لوٚگُس وننہِ، جج، ژےٚ کیٛاہ چھُتھ بوٗزمُت؟ یہِ خلیفہٕ لوٚگُس وننہِ، ژےٚ کیٛاہ چھُتھ بوٗزمُت؟ دوٚپنس، مےٚ چھُ بوٗزمُت از زبانِ دُرفشانِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِمو فرمو، من أخذ شبرا من الأرض ظلما، ییٚمۍ شخصن کٲنٛسہِ ظُلمہٕ کِس بُنیادس پٮ۪ٹھ اکھ چپات زٔمیٖن کھیٚیہِ، اکھ پاو زٔمیٖن کھیٚیہِ، فرمو رسول اللہ صلی اللہ علیہ وسلمن، قیامت ییٚلہِ بپا سپدِ، ستوٕنی زٔمیٖنن بنایہِ مال رب العالمین، یہِ ترٛایہِ أمِس زٔمیٖن ژوٗرس نٲلۍ پروردگار۔ یہِ فرمو حضرت رسول کریم صلی اللہ علیہ وسلم۔ یہِ لوٚگ یہِ صحابی رسول صلی اللہ علیہ وسلم ججس وننہِ، جج صٲب، أمۍ کوٚر مےٚ خلاف کیس دٲیِر، وۄنۍ گوٚو بہٕ دِمہٕ پننِس دلیٖل ییٚمہِ آیہِ مےٚ چھُ بوٗزمُت رسول کریٖمس نِش صلی اللہ علیہ وسلمس نِش۔ یُس کٲنٛسہِ اکھ چپہٕ زٔمیٖن کھیٚیہِ ظُلمن، تٔمِس ژھٕنہِ ستوے زٔمیٖن نٲلۍ رب العالمین۔ ییٚلہِ یہِ بوٗز ججن، أمۍ کوٚر کیس خٲرج، أمۍ دیُت فٲصلہٕ مُسلمان سٕنٛدِس حقس اندر۔ دوٚپُن، ییٚلہِ یہِ آو برٛونٛہہ کُن، قال رسول اللہ صلی اللہ علیہ وسلم، أمۍ کوٚر کیس خٲرج، أمۍ کوٚر مُسلمان بری الذمہ۔ یہِ گوٚو عزت سان رِہا۔ لیکن عدالت چھِ عدالت، کیس چھُ کیس۔ یہِ مُسلمان اوس عمر رشید، یہِ صحابی رسول صلی اللہ علیہ وسلم، یہِ اوس عمر رشید، یہِ اوس عمرِ واریاہ، یہِ اوس بُزرگ۔ ییٚلہِ عدالتہٕ منٛز درٛاو، نٮ۪بر کُن درٛاو، أمِس چھُ یِمو چشمو اوٚش وسان، کیازِ مُسلمان آو بے عزت کرنہٕ۔ از کیٛاہ چھُ مُسلمانن ہُنٛد حال؟ از کتہِ چھِ مُسلمان؟ از وٕچھِو تُہۍ، آزمٲیش ونوا، عذاب ونوا۔ أسۍ ییٚلہِ پتھ کُن گژھو، ترکی اندر بُنیُل، 1 لچھ لُکھ کھۄتہٕ زیادٕ گٔے اتھ بُنلِس اندر ہلاک۔ اَسہِ چھُ پننِس پانس احتساب کرُن۔ مُسلمانس چھُ احتساب پننِس پانس کرُن۔ اور ییٚلہِ یہِ مُسلمان درٛاو عدالتہٕ منٛز نٮ۪بر، أمِس چھُ چشمو اوٚش وسان۔ دپان، مُسلمان آو اللہ بچٲیِن بے عزت کرنہٕ۔ أمِس چھُ چشمو اوٚش وسان۔ أمۍ تُج پننہِ چشمہِ آسمانس کُن۔ امہِ پتہٕ کوٚرُن دعا، امہِ پتہٕ کوٚرُن دعا رۄبہٕ سٕنٛدِ دربار، امہِ پتہٕ کوٚرُن زارٕ پار رب العالمینس، اللهم إن كانت كاذبة فعم بصرها۔ اے پروردگارا، مُسلمان آو بے عزت کرنہٕ۔ اے پروردگارا، مُسلمان سٕنٛدِس عزتس آو حملہٕ کرنہٕ۔ اے میانہِ رب العالمین، بہٕ چھُسے زارٕ پار کران۔ رب العالمین، اگر مےٚ اپُز الزام لوگ، رب العالمین، تیٚلہِ گوٚژھ رویہِ زٔمیٖنٕکۍ مُسلمانٕے وٕچھِنۍ، رویہِ زٔمیٖنٕکۍ اِنسان وٕچھِنۍ۔ فعم بصرها۔ پروردگارا، ییٚمۍ مےٚ خلاف یہِ کیس أمۍ خاتوٗنہِ دٲیِر کوٚر، پروردگارا، بہٕ مُسلمان چھُسے زارٕ پار کران، أمۍ سٕنٛد چشمن چھِن گاش۔ اور سۭتی کوٚرُن یہِ تہِ دعا، اے میانہِ رب العالمین، واقتلها في عرضها۔ پروردگارا، بیٚیہِ گوٚژھ رویہِ زٔمیٖنٕکۍ لُکھ وٕچھِنۍ۔ پروردگارا، بیٚیہِ گٔژھ میانہِ چشمہٕ وٕچھِنۍ، یہِ گٔژھ أتھۍ زٔمیٖنس منٛز گژھٕنۍ ہلاک۔ روایتن اندر آمُت، کمٕے وقت گُزریو، کمٕے وقت گُزریو۔ تُہۍ وٕچھِو مُسلمانس کوتاہ اوس اعزاز، مُسلمان سُنٛد دعا اوس آنن تہٕ فانن کران قبوٗل رب العالمین۔ ییٚلہِ مُسلمان اوس آلو کھنان رب العالمینس، رۄبا بے لژھِ چھُس گوٚمُت، رۄبا بے بے وزن چھُس گوٚمُت، رب العالمین مے فُٹ بالہِ ہٕنٛدۍ پٲٹھۍ ٹھِلن گِنٛدان، رب العالمین کالہٕ چھُم اکھ قانوٗن ونان، صُبحن چھُم بیٛاکھ قانوٗن ونان، رۄبا کالہٕ چھم اکھ پریشٲنی آسان، صُبحن چھم بیٛاکھ پریشٲنی آسان، رب العالمین اولاد چھُس، یِمن چھُس ژھاین تہِ گرٛاین وٕچھان، یِم چھِم کالج نیران، رۄبا کمٕے اُمید چھم آسان پتہٕ یِہنٛدِ واپس یِنٕچ۔ یہِ چھُ کٔشیٖرِ ہُنٛد حال۔ لیکن ییٚلہِ مُسلمانن دعا کوٚر، اے میانہِ رب العالمین، بہٕ آسہٕ بے عزت کرنہٕ، رۄبا بہٕ چھُسے دعا کران، اکھ نہِ أمِس چشمن گاش، پروردگارا بیٚیہِ گژھن میانہِ چشمہٕ وٕچھنہِ، یہِ گژھِ زٔمیٖن کِس أتھۍ ٹُکرس اندر ہلاک گژھٕنۍ۔ روایتن اندر آمُت، کمٕے وقت گُزریو، کمٕے وقت گُزریو، دپان یہِ خاتوٗن ٲس آما پنس اندر أتھۍ زٔمیٖن کِس ٹُکرس پٮ۪ٹھ ہورٕ یورٕ کران، اتہِ اوس کھۄڑ اکھ چاکھ، یہِ سیٚدے چاہس اندر تہٕ یہِ گٔے ہلاک۔ مُسلمانس اوس عزت، مُسلمانس اوس وعدٕ۔ اسہِ فرموو رسول کریم صلی اللہ علیہ وسلم، رۄب چھُ ونان، ییٚلہِ حض چٲنۍ یِم اُمتی، چٲنۍ یِم اُمتی اتھٕ تھوٚد تُلان، پتہٕ چھِ مےٚ آلو کران، میانہِ رۄبہٕ، مےٚ حض چھے پننہِ رۄب آسنٕچ درٕے، مےٚ حض چھے شرم باسان یِم خٲلی اتھو واپس کرٕنۍ۔ لیکن أسۍ چھا منگن وٲلۍ؟ أسۍ چھا سرنڈر کرن وٲلۍ؟ أسۍ چھا نٲدِم گٔمٕتۍ؟ أسۍ چھا نٲدِم گژھان؟ اور مُسلمانو، امی چھُ اکھ عٲلِم فرماوان، لا تكون عالما حتى يكون فيك ثلاث خصال۔ فرماوان، تُہۍ ہیٚکِو نہٕ توٚتام عٲلِم بٔنِتھ، تُہۍ ہیٚکِو نہٕ توٚتام عملہِ وٲلۍ بٔنِتھ، تۄہہِ میلہِ نہٕ توٚتام عزت، تۄہہِ میلہِ نہٕ توٚتام برتری۔ یہِ چھُ فرماوان امام ابو حازم رحمۃ اللہ علیہ۔ بہٕ وَنہٕ اکھ چیٖز اَمیُک۔ اَتھ اندر چھُ گۄڈٕنیُک چیٖز فرماوان، لا تبغ على من فوقك۔ فرماوان، اے لُکو، تُہۍ ہیٚکِو نہٕ توٚتام کامیاب گٔژھِتھ، تُہۍ ہیٚکِو نہٕ توٚتام کامرٲنی لٔبِتھ، تۄہہِ میلہِ نہٕ توٚتام عزت، تۄہہِ میلہِ نہٕ توٚتام وقار، یوٚتام نہٕ تُہۍ یہِ کردار کٔرِو پیش۔ کردار کیٛاہ چھُ کرُن پیش؟ فرمووُکھ، یُس تۄہہِ اندر علمس اندر ہیوٚر، عزتس اندر ہیوٚر، منصبس اندر ہیوٚر، فرماوان، أمِس خلاف ٲسۍزیو نہٕ بغاوت کران کینٛہہ۔ یُس تۄہہِ اندر علمس اندر ہیوٚر، ییٚتہِ چھُ خطبہٕ ہیٚرِ پٮ۪ٹھ کھسان مےٚ ہیوٗ کمزور تہٕ نوتوان، یہِ چھُ دپان، فلٲنۍ عٲلمس کۄس ڈگری چھِ، فستٲنۍ عٲلمس کۄس ڈگری چھِ، تٔمِس کۄس سند چھِ۔ لیکن امام ابو حازم رحمۃ اللہ علیہ فرماوان، اگر تۄہہِ کامیٲبی ہٕنٛدۍ متلاشی چھِو، اگر تۄہہِ عزتٕکۍ متلاشی چھِو، تیٚلہِ چھُو تۄہہِ گۄڈٕ یہِ کردار پیش کرُن، یُس تۄہہِ اندر علمس اندر ہیوٚر، عزتس اندر ہیوٚر، منصبس اندر ہیوٚر۔ یہِ چھُنہٕ سہل۔ أسۍ چھِ دپان، آز یہِ گوٚو زیُٹھ، یہِ بنوو أسۍ، أمِس چھِ فرصت، یہِ بنوو أسۍ امی، پتہٕ کرہوس نہٕ اطاعت۔ یہِ چھُ چانہِ خٲطرٕ، میانہِ خٲطرٕ سوالیہ۔ فرمووُکھ، اگر تُہۍ کامیٲبی تہٕ کامرٲنی چھِو یژھان، امہِ خٲطرٕ چھُ گۄڈٕنیُک چیٖز، یُس تۄہہِ منصبس اندر، علمس اندر، عزتس اندر تۄہہِ ہیوٚر آسہِ، أمِس خلاف ٲسۍزیو نہٕ بغاوت کران کینٛہہ۔ اور یی چھُ حدیث مبارکس اندر تہِ فرمومُت حضرت رسول کریم صلی اللہ علیہ وسلمن، فرمووُکھ، لیس منا من لم یرحم صغیرنا ولم یوقر کبیرنا۔ فرمووُکھ، میانیو اُمتیو، لۄکٹٮ۪ن ہُنٛد تہِ خیال، بُزرگن ہُنٛد تہِ خیال، لۄکٹٮ۪ن پنُن عزت، بُزرگن پنُن عزت۔ بُزرگ ما دپن أسی یوت؟ نہ، لۄکٹٮ۪ن ہُنٛد تہِ خیال تھوٚومُت رسول کریم صلی اللہ علیہ وسلمن، بُزرگن ہُنٛد تہِ خیال تھوٚومُت۔ فرمووُکھ، لیس منا، تنبیہ کوٚرُکھ، فرمووُکھ، سُہ چھُنہٕ میون، من لم یرحم صغیرنا ولم یوقر کبیرنا۔ یُس نہٕ لۄکٹٮ۪ن ہُنٛد پاس لحاظ کرِ، یُس نہٕ زِٹھٮ۪ن ہُنٛد پاس لحاظ کرِ، یِمن سۭتۍ امیُک تہِ چھُ خیال تھوٚومُت حضرت رسول کریم صلی اللہ علیہ وسلمن۔ اور مسلمانو، أسۍ چھِ مسلمان، یہِ مسلمان معاشر، یہِ مسلمان بازر، یتھ بازرس اندر أسۍ گژھو پنُن پان اتھ اسلام کِس سانچس اندر رنگنٲوِتھ، أسۍ گژھو کوٗشش کرٕنۍ یِمن اسلٲمی فرامینن پٮ۪ٹھ یہِ حظ پنٕنۍ زندگی استوار کرٕنۍ۔ أتھۍ اندر چھِ کامیٲبی، کامرٲنی، أتھۍ اندر چھُ عزت، أتھۍ اندر چھُ وقار۔ رب العالمینس منگو، ربس سانٮ۪ن حالن پٮ۪ٹھ کر رحم، سانٮ۪ن عیالن پٮ۪ٹھ کر رحم، ربس سٲنۍ جٲیز حاجات کر روا، سٲنۍ مشکل کر حل۔ وآخر دعوانا ان الحمد للہ رب العالمین۔